چون جسم بولہِ نا۔ أمۍ اوس یہِ اقبال ونان، دوٚپُن اوسُس، جوانا، غافل نہ ہو خودی سے، غافل نہ ہو خودی سے۔ پننیو سی سی کیمراہو نِش چھُ غٲفِل گوٚمُت۔ غافل نہ ہو خودی سے، کر اپنی پاسبانی۔ پننِسٕے پانس سَن، پننِسٕے پانس دِ دھیان۔ غافل نہ ہو خودی سے، کر اپنی پاسبانی، شاید کسی حرم کا تو بھی ہے آستانہ۔ ژٕ تہِ حض چھُکھ کستانہِ خٲطرٕ درگاہ۔ تلہٕ ژٕ کر کٲم، پنٕنۍ زندگی بچاو۔ قیامتس منٛز تُہۍ دٔپِو، وۄنۍ ما روزِ تہٕ چھُپِتھ کینٛہہ؟ قرآن پاکس منٛز چھُ، مےٚ پَر آیت شروٗعس منٛزٕے۔ فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ اللہ تعالیٰ فرماوان، ییٚمہِ ذرہ خشخاش دانس سُم کانٛہہ نیکی کٔر، سُہ تہِ چھُس موجود پروردگارس نِش۔ ییٚمۍ ذرہ برابر کانٛہہ گۄناہ کوٚر، سُہ تہِ چھُس موجود پروردگارس نِش۔ تتہِ مٔشِتھ گژھِ نہٕ۔ اللہ تعالیٰ بچٲوِن، نہ حض ییٚلہِ حساب لگہِ۔ بہٕ چھُس دپان، ییٚمۍ 40 ؤرین رِشوت روٚٹ، کیٛاہ روٚٹُن؟ ییٚلہِ أمِس حساب لگہِ رِشوتس، ییٚمۍ 20 ؤرین سوٗدس پٮ۪ٹھ رۄپیہِ دِژ، کیٛاہ دِژن؟ ییٚلہِ أمِس حساب لگہِ، ژےٚ کۭتیاہ لچھ دِتُتھ تہٕ واپس کوٗتاہ؟ أکِس رۄپیہِ پٮ۪ٹھ روزن اٹکِتھ۔ تۄہہِ چھا پَے حساب کیُتھ چھُ خطرناک؟ اکھ گوٚو، ژےٚ چھُتھ کٲنٛسہِ ہُنٛد حق کھیوٚمُت۔ بلکہِ حدیث پاکس منٛز کوٚر بیان رسول اکرم، فرمووُکھ، ییٚلہِ پُل صراط لگہِ، کیٛاہ لگہِ؟ پُل صراط ما چھُ لۄکُٹ کٔدٕل وۄٹھ تارو؟ پُل صراط چھُ جہنم، چھُنہ جہنم؟ جہنمس پٮ۪ٹھ تل کٔدٕل اکھ، کیٛاہ ترٛایہِ؟ کٔدٕل اکھ۔ سُہ کٔدٕل کوٗتاہ زٲیُل چھُ؟ سُہ چھُ مسوال کھۄتہٕ زیادٕ زٲیُل، یُس فرمووُکھ حدیث پاکس منٛز۔ تلوارِ کھۄتہٕ زیادٕ کیٛاہ چھُ؟ بیٚیہِ چھِ تتھ رۄبن تھٲمٕتۍ اندو اندو کٔنٛڈۍ لٲگِتھ۔ کیٛاہ چھِنس تھٲمٕتۍ لٲگِتھ؟ ترٛایہِ رۄب جہنم پیٚٹھۍ، بُتھِ یی تھاونہٕ جنت۔ پتہٕ دپہِ لُکو، یُس پُل صراط پٮ۪ٹھ پار گژھِ، سُہ ترِ جنتس۔ مگر یہِ کپٲرۍ چھُ وتھ؟ جہنم کِنۍ۔ کپٲرۍ؟ اللہ تعالیٰ دِن نجات، نہ حض یی گژھِ۔ البتہ أڑۍ آسن مردِ قلندر، کیٛاہ آسن؟ أڑۍ ترن بجلی ہٕنٛدۍ پٲٹھۍ، أڑۍ ترن یِہوٚے أچھ ٹٹوارا چھُنہ، أڑۍ ترن وُزملنہِ ہٕنٛدۍ پٲٹھۍ۔ مگر زیوٗٹھ کوٗتاہ کٔدٕل چھُ پُل صراط۔ حضرت رسول اکرم صلی اللہ علیہ وسلم فرموو أکِس حدیث پاکس منٛز، فرمووُکھ، سُہ چھُ 15,000 ؤری سفر۔ کوٗتاہ؟ روزِ محشرس منٛز آسہِ جنت تہِ تیار، جہنم تہِ آسہِ تیار، حساب ہے پانہٕ پروردگار۔ جوانو، تمہِ خٲطرٕ چھِ تۄہہِ پریپریشن ضروٗری کرٕنۍ۔ ہر دۄہ، ہر راتھ، ییٚمِس یہِ دِل و دٮ۪ماغس منٛز بِہِتھ آسہِ، مےٚ چھُ حساب دیُن پروردگارس بٕتھِ کنہِ، سُہ چیٚیہِ نہٕ شراب کینٛہہ۔ ییٚمِس یہِ یَس تہٕ پَژھ آسہِ، یقیٖن آسہِ، یہِ ما چھُ اَپُز، قبر ما چھُ اَپُز، پُل صراط ما چھُ اَپُز، یہِ کوٚر پانہٕ بیان رسول کریم صلی اللہ علیہ وسلم۔ سون وجوٗد ہیٚکہِ اَپُز ٲسِتھ، مگر تِہُنٛد فرمان آسہِ نہٕ اَپُز۔ اللہ اکبر۔ أڑۍ ترن پُل صراطس أچھ ٹٹوارٕکۍ پٲٹھۍ، أڑۍ ترن بجلی ہٕنٛدۍ پٲٹھۍ، أڑۍ ترن وُزملنہِ ہٕنٛدۍ پٲٹھۍ، أڑۍ ترن اوٗنٹ سوار، أڑۍ ترن گُر سوار۔ اکھ طبقہٕ پکہِ پایدٔلۍ۔ کیٛاہ پکہِ؟ اکھ نفر واتہِ سیمنزس، یہِ چھُ حق کھٮ۪نس پٮ۪ٹھ ونان۔ سیمنزس یُتھُے واتہِ، بس سُہ گژھِ أتھی ایزان۔ کتھ؟ تل چھُ جہنم، جہنم چھُ وادی۔ یہِ چھےٚ لۄکٕٹ کتھا کینٛہہ، نہ حض، تُہۍ وٕچھِو نار، گیس چوٗلس پٮ۪ٹھ ہٮ۪کو نہٕ اتھے تھٲیِتھ ما۔ کاندُر زن وۄنۍ کٲنٛسہِ دَپٮ۪س، بہٕ دِمے ژۄچہِ 100، کیٛاہ دِمے؟ 5 مِنٹن تھاو کلہٕ تُندرس منٛز۔ تھایا کانٛہہ؟ ہاں؟ نہ، تُہۍ سوٗنٛچِو، أسۍ چھِ شۄنٛگِتھ، کیٛاہ چھِ؟ نہ۔ بس وۄنۍ کٔرِو صبر، وۄنۍ کٔرِو صبر، وۄنۍ کٔرِو صبر 5 مِنٹ۔ تُہۍ سوٗنٛچِو، أسۍ چھِ شۄنٛگِتھ۔ آبس چھو پَے ییٚلہِ تِم بِبر کھسان چھِ سُہ تتان۔ تُہۍ سوٗنٛچِو، اَسہِ دیُت سُے توٗنِس تل کٲنٛچ دٲرِتھ۔ چھا کانٛہہ چانسا بچنُک پتہٕ؟ نہ حظ، برونٛٹھ ٲسۍ موم جام شمع زالان، شمع۔ پتہٕ ٲسۍ تِم شمع پھیٚرۍ مٔنٛزۍ پٮ۪وان یِمن حٲج صٲبن آسہِ پَیی۔ تۄہہِ چھِ باسان سٲرسٕے جسمس ٲس زن وُزملن گژھان۔ تار کول زن ترٛاوو کٲنٛسہِ جوانس تالہِ پٮ۪ٹھ کٔڑِتھ۔ کٲنٛسہِ زن دپو، "وَلہٕ ژےٚ کھولہوے أچھ، کیٛاہ کھولہوے؟" نہ، تُہۍ کٔرِو تصور، واللہ۔ یِمو چھُ کھیل تماشا جہنم۔ اَسہِ ما چھُ ہٹہِ بۄنٕے وسان؟ مطلب، کیوں نہیں اترے گا ہمیں؟ نہ، کٲنٛسہِ کھُج اَسہِ أچھ، کیٛاہ کھُج؟ جبرن کھُج اَسہِ أچھ۔ پتہٕ دپوس، "ژےٚ ترٛاوہوے تار کول أچھ کٔڑِتھ۔" استغفر اللہ، بچہ۔ تُہۍ مٲنِو، کمرٕ چھُ 10 باے 10، کیٛاہ چھُ؟ تلہٕ چھُ حمام، حمام گیجہِ منٛزٕے دیُت اَسہِ نفر دٲرِتھ۔ تلہٕ کروس دروازٕ بنٛد، ژٕنہِ مۄنٛگُر چھُنہ کڑُن تورٕ۔ جہنم۔ پتہٕ وٕچھِو تُہۍ جہنمٕچ وادی کیٛاہ چھِ۔ اکھ اکھ وادی چھِ، نبی اکرم صلی اللہ علیہ وسلم فرماو، اکھ وادی چھِ جہنمس منٛز، اگر کائناتٕکۍ پہاڑ انو، تِمن پِگلایہِ سُہ یِتھ کٲٹھۍ، تیٖژ چھُ بٔڑ جہنمٕچ وادی۔ مطلب، انسان یِن یِتھے کٲٹھۍ دِنہٕ۔ مطلب، انسان ترٛووُکھ، تلہٕ تہِ چھُ نار، پٔتۍ تہِ چھُ نار، بٕتھِ تہِ چھُ نار، پٮ۪ٹھٕ تہِ چھُ نار۔ وۄنۍ چھُ دزان انسان، أمِس چھُ ماز وسان دٔزِتھ۔ وۄنۍ دپا اکی لٹہِ مرِ تہٕ مسلہٕ ختم، تتہِ ما چھُ مرنُے؟ مطلب، یہِ چھُ زِندٕ سٕے عذاب چلان۔ مطلب، تُہۍ کٔرِو تصور، تُہۍ أنِو قبر کُنہِ ساتہٕ ذہنس منٛز نا، کالچن بسترس تل منٛزس چھُ موبایل تھاوُن بنٛد۔ امہِ سۭتۍ چھُنہٕ یِوان ذہنس منٛز موبایلہٕ سۭتۍ۔ یہِ تھٲیِو تُہۍ بنٛد کُنہِ ساتہٕ 5 منٹن۔ پتہٕ کٔرِو تُہۍ تصور کالچن نہ بسترس تل۔ وٕچھ، بہٕ چھُس بے غسل، نٮ۪ماز تہِ پٔرٕم نہٕ کینٛہہ، دۄہس کٔرٕم بد نظری تہٕ حق تہِ چھُم کھیوٚمُت، پونٛسہٕ تہِ دار پھلٲنِس، اَپُز تہِ ووٚنُم۔ پتہٕ کٔرِو تُہۍ تصور، مےٚ زن آو یِتھَے کٲٹھۍ وۄنۍ ملکُ الموت۔ کیٛاہ آوُم؟ أتھی دیُتنس وۄنۍ۔ یہِ دَپٮ۪س، مےٚ تھاو یَلہٕ۔ ییٚتہِ چھا کانٛہہ یُس دَپان، ملکُ الموتس دوٚپ مےٚ پتہٕ 3 دۄہن دِ مۄہلت تہٕ چھا؟ البتہ لُکھ وَنان اَپُز منٛز، دَپان، یہِ ہیوٚت اَسہِ ملکُ الموتس ٲسہٕ منٛز۔ ییٚلہِ نہ کٲنٛسہِ ایٚکسیڈنٹ گژھان خطرناک، پتہٕ ییٚلہِ بچان، دَپان، یہِ ہیوٚت تٔمِس کیٛاہ؟ دھوکہٕ۔ سُہ کُس کَڑِ تٔمِس ٲسہٕ منٛز نٮ۪بر؟ ییٚمِس سُہ ترٛایہِ، ییٚمِس سُہ، دنیا کی کوئی طاقت روک نہیں سکتی اس کو۔ تُہۍ وٕچھِو، کۭتیاہ جوان نی ملکُ الموتن۔ سُہ جوان اوس تَمہِ ساتہٕ سونٛچان دِلس منٛز نہ خیال وۄپر کورِ ہِنٛدۍ، تَتھ آو ملکُ الموت۔ لُکن باسان أمِس ٲس نِندٕر، مگر سُہ اوسمُت دٮ۪ماغس منٛز بدکٲری کران۔ چھا؟ کۭتیاہ جوان چھِ تِم کھۄفتن نٮ۪ماز پٔرکھٕے نہٕ، کھۄفتن نٮ۪ماز۔ صُبحن کٔرِکھ دفن نٮ۪مازِ ورٲیی۔ بہٕ چھُس دپان، گۄڈٕنیُک حساب لگہِ نٮ۪مازِ۔ مطلب، یہِ کیٛاہ کرِ؟ یہِ نہٕ سونٛچہِ لگہِ چھُنہ کتھ۔ مطلب، ییٚلہِ نہٕ اکھ نیکی، اگر نیکی تہٕ گۄناہ ٲسۍ برابر، تیٚلہِ تہِ چھُنہٕ جنت جہنم فٲصلہٕ، تیٚلہِ چھُ اعرافس پٮ۪ٹھ۔ کتہِ؟ تتہِ تہِ کیٛازِ تھایہِ نس؟ منٛزٕ آسہِ پٮ۪وان جنتٕچ مُشُک آسہِ نہٕ، دَپان، ہاف صاف، تاون پیوٚو، اکھ نیکی آسہِ علاوٕ۔ پتہٕ آسہِ نس جہنم چہِ ژھٹہٕ یِوان، کیٛاہ؟ بس، أمِس آسہِ تکلیف گژھان، یہِ آسہِ دَپان، ہاے افسوس، کاش اکھ گۄناہ کم آسُن، کاش اکھ گۄناہ۔ امی دَپان، تِتی گۄناہ کٔرِو، ییٖتۍ ژٲلِتھ ہیٚکِو، ییٖتۍ۔ وۄنۍ اوس سہلٕے مسلہٕ، اگر وۄنۍ گۄناہ گژھِ ہا، انسان چھُ بشر، چھُنہ؟ پتہٕ اگر أسۍ تتھ توبہٕ کرہا، تتھ گژھِ ہا اِریز۔ کیٛاہ گژھِ ہا؟ یِتھ کٲٹھۍ پینسل سۭتۍ ٲسۍ لیکھان، پتہٕ چھِ أسۍ ربڑ چٔٹۍ اِریزر نا، پھۄشہِ رژھا دِوان، سُہ چھُنہٕ نہناونہٕ یِوان۔ یُتھُے گۄناہ گژھِ، ییٚلہِ رۄبس معٲفی منٛگو، توبہٕ کرو۔ اڑیو سمجھمُت شاید توبہٕ نہٕ، مےٚ چھُ کران منٛزٕ جوان فون۔ دپان، ہتہٕ حظ، مےٚ حظ اوس توبہٕ کرُن۔ کیٛاہ اوس کرُن؟ مےٚ کرنایکھا توبہٕ؟ بہٕ چھُس دپان، ہتہٕ نادانہ۔ دپان، مےٚ حظ گٔیی ژےٚ آز 8 دۄہ فون کران، پتہٕ نہ حظ گوٚو فونٕے، پتہٕ حظ دوٚپ مےٚ، وۄنۍ کرے بہٕ ژےٚ فون، ییٚمہِ دۄہ ژٕ تُلکھ، مےٚ حظ اوس توبہٕ کرُن۔ بہٕ چھُس دپان، ژٕ رُکیوکھا 8 دۄہن؟ کیٛاہ رُکیوکھا؟ مولانا کلیم صدیقی دامت برکاتہم، ہندوستانٕکۍ بٔڑۍ عالم، یعنی لچھ بٔدۍ لُکھ پرنٲے تٔمۍ کلمہٕ۔ تِم چھِ فرماوان، اگر ژےٚ کٲنٛسہِ ہیٚنٛدۍ ووٚنُے، مےٚ پرناو کلمہٕ، مثال فونس پٮ۪ٹھ، کیٛاہ ووٚنُے، مےٚ پرناو، ژےٚ دوٚپتس، ولہٕ یور، ولہٕ ترٛال ییٖز، بہٕ کیٛاہ پرناوٕ؟ سُہ چھُ یوٗ پی ہُنٛد، تٔمِس کوٗتاہ ٹایم لگہِ یور؟ کلیم صدیقی صٲب فرماوان، ژےٚ ما پرنوتھن یہِ أتھی نقد؟ ژےٚ دوٚپتھس کوٚت یہِ؟ اگر یہِ وتہِ گُزریو، تٔمِس بخشہِ پروردگار، مگر ژےٚ چھوڑی نہٕ کینٛہہ۔ تھاوان ٹینٹھ۔ تِمن دپان، کانٛہہ مےٚ حظ توبہٕ کٔر، وَلہٕ سا ژٕ حظ یی، وَلہٕ سون یی، کانٛہہ پرواے چھُنہٕ۔ مطلب، پتہٕ ہایکھ ہم ہستی نا، بہٕ چھُس بوٚڑ عٲلِم۔ ہتا جوانن ووٚن توبہٕ چھُ کرُن نقد، أتۍ فونس پٮ۪ٹھ۔ دوٚپُس، پَر گوٚبرا، اشہد ان لا الہ الا اللہ و اشہد۔ اکھ اکھ سیکنڈ، اکھ اکھ جوان چھُ قۭمتی۔ ٹایم مت دو، ٹایم۔ جگر گوش، خبر کۭتیاہ چھِ تِم جوان۔ بہٕ کیٛازِ چھُس ژےٚ یہِ ونان؟ ژٕ ٲسۍ سمجھان یِم واقعات چھِ أمِس نِش۔ أمِس چھِ ونان، ناو ما چھِ ونان گامُک؟ مےٚ ما کوٚر زانٛہہ کُنہِ وازس منٛز ہاے لایٹ کانٛہہ گام؟ ہاں، بہٕ ہٮ۪کہٕ ؤنِتھ، زیادٕ کھۄتہٕ زیادٕ مےٚ پرُژھ مسلہٕ کٲنٛسہِ، کٔمۍ پرُژھ تہِ وَنہٕ نہٕ کینٛہہ تٔمۍ سُنٛد بایو ڈاٹا، ما وَنہٕ۔ سُہ تہِ چھُس تیٚلہِ وَنان، ییٚلہِ گۄڈٕ تٔمِس اِجازت ہٮ۪مہٕ، بہٕ زَن وَنہٕ یہِ عبرت خٲطرٕ، چھا اِجازت؟ سُہ دَپان، اَہَن حظ، ناو ؤنۍ زِ نہٕ کینٛہہ عبرت خٲطرٕ۔ یِتھ کٲٹھۍ نبی صٲب ٲسۍ بنی اسرائیلٕکۍ واقعہ کٕمَن بوزناوان؟ صحابہٕ صٲبَن، عبرت خٲطرٕ۔ کَمہِ خٲطرٕ؟ یہِ کیٛاہ وَنان ٲسۍ نبی صٲب منٛز، بنی اسرائیلس منٛز اوس اکھ شخص، تٔمۍ کوٚر یہِ، تٔمِس گوٚو پتہٕ یہِ، ٲسۍ نا ونان؟ عبرت خٲطرٕ۔ کیٛاہ ٲسۍ ونان؟ کُنہِ ساتہٕ چھُ مولوی صٲب کانٛہہ واقعہ ونان، عبرت خٲطرٕ ہٮ۪کو ؤنِتھ، ہے، مےٚ کوٚر أکۍ جوانن فون، تٔمِس اوس یِتھ کٲٹھۍ مسلہٕ، تاکہِ باقین جوانن چھُ تٔمۍ سۭتۍ کیٛاہ لگان؟ چھُنہ لگان عبرت؟ أڑۍ مسلہٕ چھِنہٕ أسۍ وننٕے، أڑۍ واقعات چھِنہٕ أسۍ وننٕے۔ بہٕ چھُسو دپان، یِم چھِ، مٲنۍ تو تُہۍ، واقعات۔ أڑۍ جوان چھِ تِم، تِم آے کالچن بدکٲری کٔرِتھ سیوٚد۔ کیٛاہ؟ کیٛاہ آے؟ پتہٕ کوٚرُکھ کٲنٛسہِ مولوی صٲبس فون، امام صٲبس فون، دوٚپہس، اسہِ حظ کٔرۍزِ فجرس فون، بہٕ حظ کرٕ تمہِ ساتہٕ غسل، بیٚیہِ حظ کرٕ توبہٕ۔ مولوی صٲبن رلٲو صُبحن فون، تتہِ تُل گرِکیو، رٲژ سٕنٛدِ 12 بجہِ حظ گوٚو ہارٹ اٹیک، انتقال۔ غسل ہٮ۪تھ توبہٕ ورٲے بدکٲری کٔرِتھ۔ تُہۍ ؤنِو مےٚ، یِمن کیٛاہ حشر آسہِ؟ بھروسہٕ ما چھُ جگرا؟ أسۍ چھِ گژھان نصف مست منٛزٕ۔ مطلب، ییٚلہِ جوان لوٚگ ڈرٛیٖم الیونس کُن، یہِ چھُ وسان سنرس، یہِ چھُنہٕ اورٕ کھسنٕے ہیوٚر۔ ہتا جگرا، غلطی گژھٕنۍ، غلطی گژھٕنۍ، انسانس گژھِ غلطی، مگر غلطی پر رہے ڈٹ کے اسے حیوان کہتے ہیں، غلطی پر رہے ڈٹ کے اسے شیطان کہتے ہیں۔ غلطی پر کرے غلطی اسے حیوان کہتے ہیں۔ کٲنٛسہِ چھِنہٕ بے نمٲزی کُن وۄتھان، ہے، مےٚ چھُنہٕ دِلٕے جُکان، بہٕ یِمے نہٕ تانۍ مسجد کینٛہہ خاندرس تانۍ۔ ہتا غلطی پٮ۪ٹھ غلطی، فجر تہِ پٔرٕن نہٕ کینٛہہ، کٔژ غلطی یی؟ ظہر تہِ پٔرٕن نہٕ کینٛہہ، غلطی پر غلطی۔ یہِ چھِ کران گاو، کۄس؟ دان۔ باغ وول چھُ کٲنچی کران باغس پٮ۪ٹھ، گاو تھٲوٕن تلہٕ کنہِ یَلہٕ، سۄ چھےٚ لُکہٕ ہٕنٛدِس ہاکھ ڈوٗرِس سۭتۍ نا۔ ووت دِتنس ہَتھ ٹاس جورا، دوٚپنس، ہتے، پوٚرنس قرآن حدیث کنس تل، گٲو نا؟ نہ ہتے، یہِ چھُ حق لُکہٕ ہُنٛد، کیٛاہ گوٚوُے؟ پٔرنس حدیث شریف جورا، آیتہٕ جورا، پان کھوٚت بیٚیہِ کُلِس پٮ۪ٹھ، مگر سۄ تھوٚوُن گُدام ورٲے۔ تٔمِس روٗد قرآن حدیث یاد، سۄ چھےٚ بیٚیہِ۔ حیوان چھےٚ نا؟ سُہ تہِ چھا کانٛہہ انسان ییٚمِس جانور صفت آسہِ؟ غلطی پٮ۪ٹھ غلطی، مطلب جُکاوٕنۍ نہٕ، مطلب أمِس چھُنہٕ حٮ۪سٕے بہٕ کرٕ ہا زانٛہہ توبہٕ۔ ندامت چھُنہ کانٛہہ چیٖز۔ جوانن چھُ منٛزٕ باسان شاید گوٚو توبہٕ یِہوٚے، پانس لایُن، پتہٕ ژٹٕنۍ پلو، خدایا معاف کر۔ یہِ چھُنہٕ توبہٕ۔ نہ چھُ تۄہہِ پلو ژٹنٕچ ضروٗرت، نہ چھُ بٕتھۍ بٕتھۍ دِنٕچ۔ بلکہِ بہٕ وَنَے سہل وَن یہِ، ہٹو بلاے لگے۔ تۄہہِ گوٚبروہیو نا سورُے۔ تۄہہِ باسیو توبہٕ تہٕ شاید اَتھ چھِ پٮ۪وان عمرٕہٕکۍ پٲٹھۍ رٮ۪تَس کَرٕنۍ گۄڈٕ پرٛٮ۪پریشن نا۔ بوز بلاے لگے، ہڑا گۄناہ گژھی نا۔ ییٚمہِ سایڈٕ گوٚو نا گۄناہ، گژھِ نہٕ گۄناہ۔ بہٕ چھُس دَپان ییٚلہِ گۄناہ گوٚوُے، فرشتہٕ چھِ دَپان رۄبَس، رۄبا، لیکھوا؟ اللہ تعالیٰ چھُکھ پرواے، تانۍ رُکھِوس اگر توبہٕ کوٚرُن۔ کیٛاہ کوٚرُن؟ چھُنہٕ مےٚ ذہنس منٛز کینٛہہ، یہِ چھا حدیث پاکس منٛز کِنہٕ یہِ چھُ مےٚ پوٚرمُت کٲنٛسہِ عٲلمہٕ سُنٛد قول۔ کیٛازِ یہِ پیوٚو مےٚ اچانک یاد، اس لیے ہٮ۪کہٕ نہٕ بہٕ دو ٹوک ؤنِتھ، کیٛازِ تیٚلہِ لٔگۍ لُکن دھوکہٕ، لگٮ۪کھ نا؟ آ، کُنہِ وازٕ منٛز ووٚن بہٕ تفصیٖل، مگر مےٚ چھُنہٕ پوٚز ذہنس یہِ چھا حدیث پاک پوٚرمُت کِنہٕ کِتابہِ منٛز۔ 8 گھنٹن چھُنہٕ گۄناہ گار سُنٛد گۄناہ یِوان لیکھنہٕ کینٛہہ، رۄب چھُ دپان توبہٕ مہ کٔرۍ۔ کیٛاہ مہ کٔرۍ؟ بنٛد چھُ کران ارادٕ دِلس منٛز نیکی کرنُک۔ کیٛاہ کران؟ اللہ تعالیٰ چھُکھ ونان فرشتو، أمِس ژھٕنِو نیکی لیکھِتھ۔ رۄبا، أمِس ہے کرنَے، لیکھِوس، ارادٕ کوٚرُن نا۔ انما الاعمال۔ ییٚلہِ گۄنہُک ارادٕ کر، رۄب چھُ ونان لیکھِوس ما، کتہِ کوٚرُن؟ گۄناہ کٔرِتھ تہِ چھُکھ رۄب دپان لیکھِو ما؟ توبہٕ، توبہٕ، یہِ پرٛارہوس، کیٛاہ؟ پرٛارہوس۔ اللہ تعالیٰ ہس چھُ بندن سۭتۍ محبت۔ وُچھ جوان، گۄناہ گوٚو، أتھٕے یہِ، أتھٕے تُل تھوٚد اَتھ۔ اگر نہٕ ودنٕچ شکل بناو، توبہٕ گوٚو دِلس منٛز افسوس گژھُن، ندامت، احساس کہِ مےٚ کٔر غلط کٲم، یہ توبہ۔ برونٛٹھ کُن ارادٕ کرُن، وۄنۍ کرٕ نہٕ یہِ غلطی۔ اگر گردن تہِ پیٚیَم پتھر، بہٕ کرٕ نہٕ یہِ غلطی۔ بس رۄبس پتہٕ معٲفی منٛگٕنۍ، ندامت گٔے، یہ توبہ ہے۔ بیٚیہِ ندامتھٕے نہٕ گژھٕنۍ۔ نماز ترٛاوُن، دپان، ہے، یہِ کۄس تیٖژ عملہ چھُ؟ نمازٕے یوت چھےٚ دیٖن۔ یِمن چھُنہٕ بخشان پروردگار۔ غلطی گٔے، غلطی کٔرِتھ کر ژٕ ایٚکسیپٹ، میں مجرم ہوں۔ بس یہِ چھُ رۄبس پسند۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، اگر نہٕ لُکھ گۄناہ کرِہن، اللہ تعالیٰ انہِ ہا بدل مخلوق، بدل مخلوق کرِ ہا پٲدٕ، تِم کرِہن پتہٕ گۄناہ، پتہٕ کرِہن توبہٕ، رۄبس تتھ مزٕ لگان۔ کیٛاہ چھُس لگان؟ کتھ؟ ییٚلہِ گۄناہ گار توبہٕ چھُ، رۄب چھُس پتہٕ معاف۔ گۄناہ چھِ گژھان، انسانٕے چھُ بشر۔ بہٕ چھُس دپان، بلاے لگیا، روزِ محشر تھاو ذہنس منٛز۔ قبر، شۄنٛگنہٕ وِزِ آس سونٛچان، شۄنٛگنہٕ وِزِ آس۔ أزِکۍ جوان چھِ بیٚیہِ بُزدِل، کیٛاہ چھِ؟ وۄنۍ دٔپِو تُہۍ، بُزدِل کیٛازِ چھِ؟ انسانس چھُ گۄناہ بناوان بُزدِل۔ کٕم؟ خاص کر چھوا پاے کُس گۄناہ بنایہِ تۄہہِ بُزدِل؟ جوانن ونو بہٕ نُسخہٕ، مگر تُہۍ وٕچھزیو یہِ، ہاں؟ تِم جوان چھِ بُزدِل یِم غلط تعلقاتن منٛز۔ چھِ تِم جوان یِم بدکٲری نِش دوٗر۔ وۄنۍ دٔپِو تُہۍ کِتھ کٲٹھۍ؟ یِمن چھِنہٕ پٮ۪وان اٹینڈنس ترٛاوٕنۍ مِنٹہٕ پتہٕ مِنٹہٕ۔ یِم چھِ بنان بُزدِل۔ کھیوٚو تھا؟ آ۔ کوٚت؟ توٗرۍ۔ کتہِ؟ أمِس چھُ پتہٕ دِلس آسان یی گژھان، اپُز گژھِ نہٕ گژھُن۔ ناجٲیز تعلقاتس منٛز چھُ غٲر محرم آسان 20 کِلوٗمیٖٹر دوٗر۔ کٔژ؟ سُہ چھُ تتہِ دپان أمِس کھیوٚو تھا، أمِس پٮ۪وان پوٚز ونُن، آ، کھیوٚومے۔ کیٛازِ؟ ویٖڈیو کال زن آیہِ، چھُ ہاوُن۔ یہِ چھُ بنان بُزدِل۔ بدکٲری چھُ بُزدِل بناوان۔ بدکٲری چھِ أمِس ییٚلہِ پتہٕ پھیٖس تہٕ سیٚدِ نا بسترس تل، بس یہِ چھُ ڈپریشنُک شکار گژھان۔ أمِس چھُ ہارٹ دوا پٮ۪وان کھیوٚن۔ کیٛازِ؟ یہِ چھُ ہارٹ دود چھُ أمِس ترٛوومُت أمۍ وۄپرن، غٲر محرم کورٮ۪و۔ آ، یہِ تھٲیِو لیکھِتھ نُسخہٕ۔ تُہۍ مہٕ دٔپِو، یہِ چھُ ہوٲیی کتھ ونان۔ یِم یِم غلط تعلقاتن منٛز جوان، تِم چھِ ڈپریشنٕکۍ شکار، تِمن چھُ ہارٹ دود، تِم چھِ بُزدِل۔ کیٛاہ چھِ؟ أکِس ؤریَس روزن تِم بہادُر، دوٚیمہِ ؤری آسن تِم گیٖدڑ سے بدتر، گیٖدڑ سے بُزدِل۔ تُہۍ سوٗنٛچِو جگر گوشہ، اگر شیٖشس تل چھے نا ژھاے گژھان، یٔڈ دِتھ چھُکھ وسان سُہ ٹریننگ ہٮ۪تھ نا، اوٚبجی، کُس تام چھُ شیٖشس تل۔ ژٕ سونٛچ بلاے لگہِ ییٚلہِ قبرِ منٛز ترٛاین۔ کتہِ؟ کتہِ؟ جوانو، تَلہ انشاءاللہ کٔرِو اکھ کٲم کٔرِو۔ ؤنِو انشاءاللہ۔ تۄہہِ ییٚتِکۍ چھُوا یا وۄپر بٔستِین ہٕنٛدۍ؟ مگر ضروٗر کٔرۍزیو۔ دٔپِو ضروٗر انشاءاللہ۔ اکہِ لٹہِ کٔرۍزیو میانہِ موٗجوٗب۔ اللہ تعالیٰ دِیِن گۄڈٕ ییٚمہِ بستی ہٕنٛدٮ۪ن سارنٕے عمرِ برکت۔ وۄنۍ ییٚلہِ کانٛہہ گُزرِ تہٕ سُہ چھُ خۄداے سٕنٛدِ طرفہٕ۔ ییٚمِس وۄنۍ آیندٕ نمبر آسہِ، ییٚمِس وۄنۍ آیندٕ، اللہ تعالیٰ کٔرِن سارنٕے عمرن برکت۔ وۄنۍ مرُن چھُ سارنٕے، یِمو چھِ وُہو۔ البتہ ییٖژہن چھُ مسلہٕ، اگر لۄکٹے پروردگار ایٖمانس پٮ۪ٹھ گژھِ۔ کتھ پٮ۪ٹھ؟ 20 وُہُر گُزرِ، مےٚ باسان یتھ دورس منٛز چھُ خۄش قسمت سُہ یُس جلدی جلدی چھُ۔ کیٛازِ؟ دۄہ کھۄتہٕ دۄہ چھنہٕ پاے کٕم بدکٲری تہٕ کٕم خرافات۔ مُبارک چھُ تِمنٕے یِم جلدی جلدی تُکنُے۔ کیٛازِ؟ 20 وُہُر گُزریو تہٕ گۄناہ چھِس کمٕے، چھِسا؟ کیٛازِ؟ 15 وُہُر چھُ انسان بالغ گژھان، اگر 20 وُہُر گُزریو، 5 ؤرین چھُس حساب۔ کٔژن؟ ییٚمِس، یُس بُزرگ 90 وُہُر تہٕ چھُ رسلنگ وٕچھان تہٕ فلمہٕ وٕچھان، تہٕ أمِس کۭتہن ؤرین چھُ حساب دیُن؟ نہ، یہِ چھُنہ سونٛچِنۍ لایق کتھ۔ یُس 80 وُہُر تہٕ چھُ بیرٕ ژوٗر کران، یُس 50 وُہُر تہٕ چھُ رِشوت رٹان، ضروٗری کتھا، ییٚمِس عمر ییٖژاہ زیٖٹھ گژھِ، حساب چھُنہ زیادٕ۔ اَمہِ چھُس بہٕ رۄبس دپان، کمٕے عمرٕے اگر دِکھ، مگر اعمال واجِنۍ تہٕ ایمان واجِنۍ۔ ایمانس پٮ۪ٹھ تھٲیزِ رۄبا۔ وٕچھ جوانا جگر گوشہ، قبرستان گٔژھِتھ اگر کانٛہہ گُزریو، قبرستان، یہِ تھٲے ذہنس منٛز۔ پتہٕ بیٚہہِ نہٕ یِتھَے کٲٹھۍ جناز گاہس منٛز کینٛہہ، یِتھ کٲٹھۍ چھُ بیٚہوان سُہ دربار ژٹان۔ نہ، ژٕ گٔژھ قبرِ پٮ۪ٹھ، ییٚتٮ۪ن قبر آسن نا کھنان۔ بس تتٮ۪ن بِہِتھ ژٕ، ییٚلہِ أمِس میتس چھِنہ کوٚت ترٛاوان۔ یا أسۍ زِ ییٚمہِ ساتہٕ غسل لاگن نا غسل وٲلۍ دیُن، أسۍ زیو کوٗشِش کٔرۍزیو، ہاں۔ دٔپۍزیو، مےٚ ترٛٲیِو 5 مِنٹ۔ ژٕ تھٲیِس نظر، ییٚلہِ یہِ سرٛانہٕ پجہِ پٮ۪ٹھ چھُ آسان، پتہٕ چھُ پٮ۪وان یاد، تہٕ راتھ اوس اَسے سۭتۍ، راتھ اوس، چھُنہ وَنان جوان، تہٕ یَوَے گیُنٛدُن میچ اَسے سۭتۍ۔ پتہٕ گٔژھۍزیو سرٛانہٕ پجہِ پٮ۪ٹھ، پتہٕ وٕچھزیو یہِ کوٗتاہ محتاج چھُ آسان۔ أمِس چھِ لُکھٕے نرِ پھِران۔ کیٛاہ چھِس پھِران؟ پتہٕ چھِس آب ترٛاوان۔ پتہٕ چھِس گردن یِتھ کٲٹھۍ پھِران تہٕ أمِس پھِران یِتھ کٲٹھۍ۔ پتہٕ چھِس یِتھ کٲٹھۍ پھِران تہٕ یہِ پھِران یِتھ کٲٹھۍ۔ پتہٕ چھِس گنٛڈان کفن۔ پتہٕ وٕچھزیو قبرستانس منٛز، ییٚلہِ أمِس قبرِ منٛز چھِنہ ترٛاوان، پٮ۪ٹھٕ ییٚلہِ تِم میٚژِ ٹھیلہٕ دِوان، کیٛاہ دِوان؟ چھُنہ تَتھ قبرِ أکِس دِوان میٚژِ، تِم ٹھیلہٕ دِوان۔ پٮ۪ٹھٕ چھِ تَتھ لَتہٕ مُنٛڈ کران یِم قبرِ وٲلۍ، ہاں، قبر کھنن وٲلۍ۔ گوٚو سُہ بنٛد۔ پٮ۪ٹھٕ دَپان، چھٔکِو میٚژ۔ کٔرٕکھ پٮ۪ٹھٕ قبر پوٗرٕ۔ أسۍ درٛاے گرن، ہاں؟ 15 دۄہن وَدٮ۪ن، 40 دۄہن وَدٮ۪ن، پتہٕ کۭتِس کالس وَدٮ۪ن؟ ہاں؟ ہاں، مول وَدِ ؤریَس، پتہٕ کۭتِس کالس وَدِ؟ 2 ؤرین، 3 ؤرین، تہٕ گوٚو مٔشِتھ۔ مگر تٔمِس بُتھِ گژھان کیٛاہ چھُ، اگر سُہ گۄناہ گار اوس؟ اللہ تعالیٰ دِیِن نجات، تٔمِس عذاب کُس چھُ چلان؟ نبی اکرم صلی اللہ علیہ وسلم فرموو، اکھ سرُپھ چھُ بے نمٲزِس تیُتھ گژھان قبرِ منٛز مسلط، اگر صرف شاہ ترٛایہِ دُنیاہس منٛز، فرموو، دُنیہٕچ فصلہٕ گژھن تباہ۔ تیوٗت چھُ زہریلا۔ مول چھُس گژھان اپریلس منٛز، آب پھیوٚرا تہٕ چھُس، نیٖج تہٕ ییٚتھے، پوشہٕ تھٔر تہٕ دِژنس، قبر تہٕ چھِ چیٖدٕ، دۄہے شیران قبر، دپان، ٹٲٹھِس جنت گارس چھِ قبر، پانے ونان جنت گار۔ یہِ تہِ چھس پاے، سُہ اوس نہٕ زانٛہہ نٮ۪ماز پران۔ ہاں، اللہ تعالیٰ یسٕے فضل کرِ تہٕ تسٕے۔ مگر بہٕ چھُس دپان، یُس یہِ لُکن تھی پتہٕ ٹینٹھ چھُکھ نا تھاوان، ٹوٹھ جنت گار، ٹوٹھ جنت گار، بہتر اوس ٹٲٹھِس جنت گارس نٮ۪مازِ وِزِ وَنُن، ٹاٹھیو، نٮ۪ماز۔ نٮ۪ماز۔ کیٛاہ؟ مےٚ اوس نیٚچوٗ جنت گار، نیٚچوٗ اوس نہٕ نٮ۪مازِ وۄتھنٕے، نیٚچوٗ جنت گار۔ قبر چھُس شیران ہفتہٕ پتہٕ ہفتہٕ، کیٛاہ؟ آب چھُس ترٛاوان ہفتہٕ پتہٕ ہفتہٕ، مگر سُہ چھُنہٕ أنٛدرٕ دَزان۔ اتھ کیٛاہ گژھِ پٮ۪ٹھٕ آب ترٛاونہٕ سۭتۍ؟ ہیا بے نمٲز چھُنہ؟ بے نمٲزی چھِ جہنمس نِوان۔ یہِ چھُ قرآنس منٛز، سورہ مدثرس منٛز۔ قرآن پاکس منٛز چھُ ییٚلہِ جنتی جنتس گژھن، کوٚت گژھن؟ جہنمی جہنمس گژھن۔ پتہٕ دِن جنتی کرٛٮ۪کھ جہنمین۔ کیٛاہ دِنکھ کرٛٮ۪کھ؟ او جہنمیو۔ یِم پرٛزناون نہ تِمن۔ کیٛازِ پرٛزناونکھ؟ ذہن چھُوا ییٚتی؟ بلاے لگو، ییٚتی چھُو نا؟ دھیان تھٲیِو۔ ہمساے زٕ ٲسۍ دُنیاہس منٛز، کیٛاہ ٲسۍ؟ لرِ لوٚر۔ اکھ ہمساے اوس نٮ۪مازِ گُزار، بیٛاکھ اوس آسان یِہوٚے فِلما وِلما وٕچھان، ہاں، لبہِ تھوٚمُت ٹی وی۔ یہِ نہٕ ٹچھے مزٕ گژھان۔ یہِ ہمساے دَپہِ، ہتو، یہِ میون ہمساے چھُنہ۔ دُکاندار زٕ ٲسۍ دُنیاہس منٛز، کیٛاہ ٲسۍ؟ نہ حظ، مارکیٹ چھُ زبردست، ہُمِس تہِ چھُ لچھِ بوٚد سامان، ییٚمِس تہِ چھُ لچھِ بوٚد سامان۔ اکھ دُکاندار اوس نٮ۪مازِ وِزِ دُکان کران بنٛد، کیٛاہ اوس کران؟ بیٛاکھ اوس دپان، تو 1 بجہِ پٮ۪ٹھ 1:30 بجہِ تام برٛیک دِنۍ چھےٚ سہل، أڑِس گنٹس چھِنہٕ خبر کۭتیاہ گرٛاکھ نا۔ أمِس اوس نہٕ نالایکس یقیٖن رۄبس پٮ۪ٹھ۔ ؤنِو مےٚ، ییٚلہِ بے نٮ۪مٲزِس سوزِ رۄب رِزق، اگر نٮ۪مازِ گُزار نٮ۪مازِ وِزِ دُکان تھایہِ بنٛد، أمِس سوزِ نہ رِزق؟ اَسہِ ما یقیٖنٕے؟ حالانکہ فرمو رسول اکرم، فرمووُکھ، ییٚلہِ اکھ بندٕ چھُ نٮ۪ماز پران، کیٛاہ چھُ پران؟ ہیا ییٚتہِ چھُکھا؟ کیٛاہ پران؟ نٮ۪ماز پران۔ صبحٲے یِوان پٔہرس کران یاد کس؟ آو پٔہرٕ، ہاں؟ مسجد منٛز گژھِ یُن، حمامن منٛز گژھن نہٕ فضوٗل دربار کرٕنۍ۔ اللہ تعالیٰ چھُس پتہٕ آلو دِوان، دپان چھُس، میانہِ بندا، نیر گژھ، نیر گژھ، ژےٚ کوٚرتھس بہٕ پٔہرس یاد۔ کیٛاہ کوٚرتھس؟ دۄہس یِم ژٕ کامہِ کڑکھ، تِم گٔے ذِمہٕ مےٚ رۄبس، تِم کرٕ بہٕ وۄنۍ پانے۔ کیٛاہ کرٕ؟ یعنی چٲنۍ کٲم گٔے دُکان ترٛاوٕنۍ، گرٛاکھ سوزٕنۍ گٔے۔ اللہ اکبر۔ چٲنۍ کٲم گٔے سودا کرُن، کیٛاہ؟ نفع اَنُن گوٚو۔ چٲنۍ کٲم گٔے نٮ۪نٛدٕ کرنہِ، دانٮ۪س برکت گٔے۔ چٲنۍ کٲم گٔے کھاد تہٕ دوا، باقٕے ہۄچھن لنجن پٮ۪ٹھ مال سجاوُن گٔے۔ ژےٚ کوٚرتھس نہ یاد، یادِ خدا۔ اللہ اکبر۔ جنتی دِن جہنمین کرٛٮ۪کھ۔ کیٛازِ؟ اکھ ہمساے چھُ جنتس منٛز، بیٛاکھ کتہِ چھُ؟ وۄنۍ دٔپِو تُہۍ، نہ حظ، ییٚلہِ ہُہ ہمساے گوٚو تہٕ یہِ کیٛازِ نہٕ؟ یہِ چھُ پانس پانس عمل، چھےٚ نا؟ یہ خاک اپنی فطرت میں نہ نوری ہے، عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی۔ دپس، ما سلککم فی سقر؟ آ جہنمیو۔ تِم دپکھ، کیٛاہ جنتیو؟ دپکھ، تۄہہِ کٔمِو چیٖزن نیٖوٕ جہنمس؟ تِم دِن تورٕ کرٛٮ۪کھ۔ قالوا لم نک من المصلین۔ تۄہہِ چھُو نا معلوم، أسۍ ٲسۍ بے نمٲزۍ۔ أسۍ ٲسۍ نہٕ نماز پران۔ ہاے افسوس، روزِ محشر۔